سۭتۍ لایِو سٹریٖم پٮ۪ٹھ کٕہٕنۍ۔ اگر کانٛہہ جُڑیو سُہ وَنہِ آواز چھِ اَصٕل پٲٹھۍ یِوان۔ اگر کانٛہہ جُڑیو، مےٚ چھِنہٕ وٕنہِ شو گژھان کِہیٖنۍ یَتَتھ۔ مےٚ سوٗنٛچ آز کَرو لایِو سٹریٖم بیٚیہِ 8-10 مِنَٹ۔ تو ٹایم کیٛاہ آو وٕنکیٚنَس؟ وۄنۍ وٕچھو ٹایم، 10 بجے 40 مِنَٹ۔ وٕنکیٚنَس ما آسہِ کانٛہہ شۄنٛگِتھ کِنہٕ نہ؟ گۄڈٕنٮ۪تھ آسَن وٕنکیٚنَس سٲری ہُشارَے، مےٚ ووٚن 8-10 مِنَٹ کَرو سٹریٖم۔ اگر اَسہِ سۭتۍ جُڑیو کانٛہہ، سُہ وَنہِ آواز چھِ اَصٕل پٲٹھۍ یِوان۔ اگر جُڑیو کانٛہہ، مےٚ باسان یِتھ پٲٹھۍ جُڑیو نہٕ کٕہٕنۍ۔ گۄڈٕنٮ۪تھ مےٚ باسان لایِو سٹریٖم پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ جُڑتھٕے، کیٛازِ نوٹِفِکیشَن گژھِ نہٕ کٲنٛسی۔ کیٛازِکہِ مےٚ کٔرۍ آز دۄہَس ترٛےٚ ویٖڈیو اَپلوڈ، پَتہٕ چھِنہٕ گژھان نوٹِفِکیشَن کینٛہہ۔ مےٚ باسان نوٹِفِکیشَن گٔے نہٕ کُنی۔ تو مےٚ چھِ اَمہِ پٮ۪ٹھ، مےٚ پیوٚو وۄنۍ یاد کہِ آز دۄہَس کٔرۍ مےٚ ترٛےٚ ویٖڈیو اَپلوڈ۔ اَمیُک مطلب گوٚو کہِ نوٹِفِکیشَن آسہِ منٛز کینٛہہ۔ وٕنہِ جُڑیو نہٕ اَسہِ سۭتۍ کٕہٕنۍ لایِو سٹریٖم پٮ۪ٹھ۔ نوٹِفِکیشَن چھِنہٕ کٲنٛسہِ نِش گٔمٕژ۔ تو مےٚ باسان وۄنۍ کَرو لایِو سٹریٖم بنٛد، اِنشاء اللہ وۄنۍ کَرو نیکسٹ ٹایم لایِو سٹریٖم۔